اوم نمو نارائنائے۔ گیتا ماتا کی جے۔ شریمد بھگوت گیتا جی ہٕنٛدِس یتھ گیانہٕ درشنس منٛز چھُ آز اسہِ پرویش کرُن 13ہمہِ ادھیایہِ ہٕنٛدِس 11ہمِس شلوکس منٛز۔ 10ہمِس شلوکس تام پوٚر اسہِ الگ الگ طریٖقو سان بھگوت پراپتی خٲطرٕ کیٛاہ کیٛاہ پزِ أکِس منشس آسُن، کِتھ کٔنۍ گژھِ تٔمۍ سٕنٛز پرورتی آسٕنۍ۔ اور 10ہمِس منٛز پوٚر اسہِ کہِ بھگوانن ووٚن مےٚ پرمیشورس منٛز اننیہ یوگہٕ سۭتۍ اویبھچارنی بھکتی آسٕنۍ۔ بیٚیہِ وِشے آسکت منشن ہٕنٛدِس سمُدایس منٛز تِمن سۭتۍ پریم نہ تھاوُن، سنگ نہ تھاوُن۔ یہِ چھُ سٮ۪ٹھٕے ضروٗری۔ وۄنۍ وٕچھو 11ہمِس منٛز کیٛاہ چھُ بھگوان برونٛٹھ کُن وَنان۔ یہِ شلوک کرو اُچارن أسۍ۔ ادھیاتم گیان نتیتوم تتو گیانارتھ درشنم، ایتت گیانم اتی پروکتم گیانم یت تتو انیتھا۔ بیٚیہِ کرو اُچارن 11ہِم شلوک۔ ادھیاتم گیان نتیتوم تتو گیانارتھ درشنم، ایتت گیانم اتی پروکتم گیانم یت تتو انیتھا۔ یتھ منٛز چھُ ییٚمہِ شلوکُک ارتھ چھُ ادھیاتم گیانس منٛز نِتہِ ستھِت روزُن تہٕ تتو گیانہٕ کہِ ارتھ روٗپ پرماتمہٕے وُچھُن۔ یہِ چھُ سورُے گیان، اور یُس امہِ نِش وِپریٖت آسہِ، سُہ گوٚو اگیان۔ یہِ چھُ ونان بھگوان یتھ منٛز۔ یعنی گیان کیٛاہ چھُ تہٕ اگیان کیٛاہ چھُ، یِتھ کٔنۍ چھُ بھگوان یتھ شلوکس منٛز ونان۔ گیانس منٛز چھُ ونان بھگوان نِتہِ ادھیاسنٕچ کتھ۔ تہٕ گیانہٕ کِس سادھنس منٛز تہٕ گیانہٕ کِس سادھنو سۭتۍ وِپریٖت گُنن چھُ ونان بھگوان، یہِ ہسا چھُ اگیان۔ ییٚتنس چھُ آتم گیان نِتیتم۔ آتم گیان کیٛاہ گوٚو؟ تتھ منٛز نِتہِ ستھِت روزُن کیٛاہ چھُ؟ آتما چھُ نِتہِ، چیتن، نِروِکار، اوِناشی، تمہِ نِش بِن یُس زن ناشوان، جڑ، وِکٲری تہٕ پرِورتن شیٖل شریٖر چھُ یا وستو چھِ پرتیٖت گژھان۔ یِم چھِ سٲری انآتمہٕ۔ آتماہس چھُنہٕ یِمن سۭتۍ کٕہٕنۍ تہِ سمبنٛد۔ شاستر تہٕ آچارین ہٕنٛدِ وُپدیشو سۭتۍ یِتھ کٔنٮ۪تھ آتم تتو ٹھیٖک ٹھاک سمجھنُے گوٚو آتم گیان۔ تہٕ بُدھی منٛز ٹھیٖک سُے درٛڑ نِشچے کٔرِتھ منہٕ سۭتۍ تتھ آتم تتوس نِتہِ نِرنتر منن کرُن، تتھ چھِ ونان آتم گیانس منٛز سِتھِت روزُن۔ سمپوٗرن شاستر ہُنٛد تاتپریہ منشس پرماتماہس کُن لگاونس منٛز، بھگوان سٕنٛز پراپتی کرنس منٛز چھُ سورُے شاسترن ہُنٛد تاتپر۔ ییٖژاہن نِشچے کٔرِتھ یہِ پرم تتو یوٗتاہ سمجھس منٛز آو، تمیُک گژھِ منن کرُن۔ وٕچھِو، یِتھ کٔنۍ سمجھو أسۍ۔ اَسہِ پٔر یہِ بھگوت گیٖتا جی 11مہِ ادھیایہِ تانٮ۪تھ۔ یوٚتانۍ 11 ادھیاین تانۍ پٔرِتھ ییٖژاہن اَسہِ سمجھ آو، تیٖژاہن تتھ پٮ۪ٹھ کرو أسۍ منن بار بار۔ بار بار لگاتار کرو تتھ پٮ۪ٹھ منن، سونچو، وِچار کرو تتھ پٮ۪ٹھ، اَسہِ کیٛاہ پوٚر یہِ، بھگوان کیٛاہ اُپدیش چھُ سانہِ خٲطرٕ ونان، بھگوانس کۭژاہ چھِ سٲنۍ، تٔمِس کوتاہ چھُ خیال سون کہِ یِمن گوٚژھ ییٚتھۍ جنمس منٛز کلیان گژھُن۔ سُہ کۭژاہ یُکتی چھُ ونان، سُہ کۭژاہ اُداہرن چھُ دِوان، سُہ کۭتیاہ یوگ چھُ ونان، اتھ پٮ۪ٹھ کرو أسۍ منن۔ سُے گوٚو شاسترن ہُنٛد منن کرُن، ادھیاتم گیان۔ یِتھ کٔنۍ سونچُن کہِ پرماتم تتوس بغٲر چھنہٕ سنسارٕچ سوتنتر ستا کٕہٕنۍ تہِ۔ پرماتم ستایہِ سۭتی چھُ سنسارٕچ ستا باسان۔ امہِ پرکار سنسارٕچ سوتنتر ستایہِ ہُنٛد ابھاو تہٕ پرماتمایہِ سٕنٛدِ ستایہِ ہُنٛد نِتہِ نِرنتر منن کرنہٕ سۭتۍ، تتھ چھِ ونان ادھیاتم گیانُک نِتیتم۔ اسہِ اوس بوٗزمُتُے یوت، اسہِ اوس پوٚرمُت یہِ کہِ بھگوان چھُ سٲرسٕے منٛز اوت پروت اور سورُے چھُ تٔمِس منٛز اوت پروت۔ مگر اسہِ کوٚر سپشٹ انوبھو تمیُک 11مہِ ادھیایہِ منٛز پوٗرن روٗپ سان بھگوت کرپایہِ سۭتۍ، کرشن کرپایہِ سۭتۍ، کہِ یہِ کِتھ کٔنۍ چھُ یہِ سنسار تٔمِس منٛز سورُے۔ تٔمۍ سٕنٛزِ ستایہِ بغٲر چھُنہٕ بیٚیہِ کِہیٖنۍ تہِ۔ یہِ وُچھ اَسہِ پانہٕ تہِ، کوٚر انوبھو اَمیُک اَسہِ۔ وۄنۍ ہٮ۪کو نہٕ أسۍ یہِ ؤنِتھ کہِ نہ، تٔمۍ سٕنٛز ستا چھَنہٕ کُنہِ جایہِ۔ تِتھَے کٔنۍ، یِتھ کٔنۍ زَن اکھ مہاتما اوس اَکہِ دۄہ اَکہِ جنگلہٕ مٔنٛزۍ پکان۔ گرمی ہُنٛد موسم اوس، تٔمِس لٔج ترٛیش۔ کمنڈل اوسُس سۭتۍ، یہِ بیوٗٹھ کُلِس تل چھایا کرنہٕ خٲطرٕ۔ اتہِ وُچھُن کانٛہہ جلاشے ما آسہِ یپٲرۍ، تہٕ بہٕ وُچھٕ ہا ترٛیش چمہٕ ہا بہٕ۔ أتہِ پیٚیہِ أمِس نظر، دوٗرِ باسیو أمِس نیٖجر ہیوٗ اَتٮ۪تھ۔ دوٚپُن، ییٚتنَس یہِ نیٖجر چھُ، سبزار چھُ، گوٚو پوٗنۍ گژھِ ضروٗری آسُن تہِ اَتٮ۪تھ، تیٚلی چھُ سبزار اَتھ۔ یہِ گوٚو اوٚتنَس جِگیاسایہِ سان۔ اوٚتَتھ ووت، اَتٮ۪تھ اوس یِہوٚے سروورا ہیوٗ، تالاب ہیوٗ۔ مگر پوٗنۍ چھُنہٕ أمِس درٛشٹی منٛز یِوان کُنہِ جایہِ، اَتہِ چھُنہٕ جل کُنہِ جایہِ پتہ لگان۔ اَتھ چھُ سٲرسٕے نیٖجر پٮ۪ٹھٕ سبزارٕے یوت باسان۔ مہاتما اوس بڑٕ گمبھیٖر، یتی اوس۔ أمۍ دوٚپ کہِ نہ، نیٖجر آسہِ نہٕ ہنٛگہٕ تہٕ منٛگہٕ، یوٚتام نہٕ یَتھ جل گژھِ آسُن۔ گوٚو جِگیاسا روٗز أمِس پوٗرٕ کہِ نہ، بہٕ وُچھٕ یہِ۔ یِتھَے کٔنۍ گژھِ مُنشَس تہِ آسٕنۍ جِگیاسا، مےٚ چھِ پرماتما پراپتی کرٕنۍ ییٚتھۍ جنمس منٛز، تَمہِ بغٲر چھُنہٕ مےٚ بِہُن۔ بہٕ میلہٕ تس ییٚتھۍ جنمس منٛز، بہٕ ژھارن سُہ۔ مےٚ گژھِ تٔمۍ سُنٛد آتمسات گژھُن۔ مہاتما چھُ بِہِتھ بٔٹھِس پٮ۪ٹھ أتنٕے، یہِ چھُ وُچھان اَتھ پوٗرٕ۔ اَتہِ چھُ نیٖجر سٮ۪ٹھاہ شِلہٕ ہِش چھِ اَتٮ۪تھ أمِس باسان۔ أمۍ دوٚپ، بہٕ کرٕ کٲم۔" أمۍ تُل وارٕ وارٕ اَتھٕ سۭتۍ یہِ شِل کٔڑٕن اَکہِ طرفہٕ، یہِ تُجِن تھوٚد ہِش۔ یہِ ییٚلہِ شِل أمۍ اورٕ یورٕ تُج، یہِ نیٖجَر تُل اورٕ یورٕ تھوٚد اَتھٕ، اَتہِ درٛاو شیٖتل تہٕ نِرمل جل۔ یِہوٚے اوس ٲنہٕ ہیوٗ پوٗن، کیٛازِ اَتھ ما چھِ پٮ۪ٹھٕ لَژھ پَژھ کِہیٖنۍ، کانٛہہ گنٛدگی۔ یہِ چھُ تَلہٕ کَنہِ اَتھ سٲرسٕے، پٮ۪ٹھٕ چھُ اَتھ سبزار یہِ شِل۔ یہِ شِل تُل أمۍ تھوٚد اَتھ، اَتہِ وُچھُن یہِ نِرمل پوٗنۍ، یہِ گوٚو سٮ۪ٹھاہ پرٛسن کہِ نہ، یہِ مےٚ میوٗل جاے۔ یِتھے کٔنۍ چھُ جیٖو اکھ پرماتم پراپتی خٲطرٕ، تٔمِس چھُ یہِ انتہ کرنہٕ پٮ۪ٹھ یہِ ملِن شِل تھوٚد تُلٕنۍ۔ ییٚمہِ ساتہٕ یہِ تھوٚد وۄتھِ، نِرمل جل نیرِ پانے، دپان چھِ، نیرِ سُے نوٚن پتہٕ نِرملے۔ پتہٕ چھُ سُہ نِرمل نوٚن گژھان پانے صاف، یِتھ کٔنۍ یہِ جل وُچھِ۔ یوٚتام نہٕ یہِ شِل تُلہِ اِنسان تھوٚد اَتہِ، یوٚتام نہٕ یہِ ملِن پن تھوٚد تُلہِ، توٚتام ہیٚکہِ نہٕ تَمیُک درشُن کٔرِتھ کِہیٖنۍ۔ اس لیے کوٚر أمۍ مہاتماہن، أمۍ تُج یہِ تھوٚد یہِ، اَتہِ درٛاو نِرمل جل، أمۍ تُل، بوٚرُن کمنڈلس منٛز، أمۍ چیٚیہِ ترٛیش، یہِ گوٚو ترٛپت۔ وۄنۍ ییٚمہِ ساتہٕ دُبارٕ یہِ مہاتما یی اَپٲرۍ، وۄنۍ چھُنہٕ أمِس، أمِس چھِ وۄنۍ پتہ کہِ ییٚتنَس چھُ یہِ نِرمل جل، اَتھ چھِ پٮ۪ٹھ یہِ شِل، اَتھ تَلہٕ کَنۍ چھُ نِرمل جل۔ گوٚو، ییٚمِس اَکہِ لَٹہِ بھگوت پراپتی گٔے، تٔمِس لٔج پتہ کہِ پرماتما چھُ اوت پروت ذرس ذرس منٛز، کنس کنس منٛز، سنسار کی ستا چھِ أمِس سٲرٕے أمِسٕے منٛز، أمۍ سٕنٛدی سۭتۍ چھِ یہِ ستا سٲرٕے سنسارس منٛز پکان۔ پتہٕ چھُنہٕ تٔمِس دُبارٕ پرٛژھنُک کٲنٛسہِ ضروٗرت، نہ چھُ تٔمِس وننُک کٲنٛسہِ ضروٗرت، نہ چھُ تٔمِس کٲنٛسہِ ہُنٛد اُپدیشُک ضروٗرت۔ پتہٕ چھُ تٔمِس پتہ کہِ نہ، بھگوان چھُ سٲرسٕے منٛز اوت پروت۔ سُہ چھُ یتھ کُلِس منٛز تہِ، سُہ چھُ یتھ زیٖوس منٛز تہِ، سُہ چھُ جڑس منٛز تہِ، سُہ چھُ چیتنس منٛز تہِ۔ تی چھُ بھگوان ییٚتنَس وَنان، ادھیاتم کیٛاہ گوٚو؟ ادھیاتمِک گرٛنتھ یِم چھِ، تَمیُک پٹھن پاٹھن کرُن، تتوگہِ مہاپُرشن سۭتۍ تتو گیان وِشیک شرٛوَن کرُن، پرٛشن اُتر کرُن۔ کینٛہہ پتہ آسہِ نہٕ سُہ پرٛژھُن۔ تَمہِ سۭتۍ چھُ ادھیاتمُک گیان بڑان۔ یہِ گوٚو ادھیاتم گیان نِتیتم۔ نِتہِ نِرنتر ادھیاتمُک گیانُک منن کرُن، چِنتن کرُن۔ تتو گیان، تتو گیانارتھ درشنم۔ تتو گیانُک ارتھ چھُ پرماتما پراپتی۔ سُے پرماتما چھُ پرٛٮ۪تھ جایہِ تٔمۍ سٕے پرماتما سُنٛد پرٛٮ۪تھ جایہِ درشن کرُن، انبھو کرُن، سُہ گوٚو تتو گیانارتھ درشن۔ تتو گیانُک ارتھ چھُ سچدانند گن، پوٗرن برہم پرماتما۔ کیازِ کہِ تتو گیانہٕ سۭتی چھِ تٔمِس مہان بھگوان سٕنٛز پراپتی گژھان۔ تٔمِس سچدانند گن بھگوانس، گُناتیت پرماتماہس سروتر سمبھاو سان نِتہِ نِرنتر پرٛٮ۪تھ وقتہٕ تٔمۍ سُنٛد دھیان کٔرِتھ روزُن، سُے گوٚو تٔمۍ سٕنٛدِ ارتھُک درشن کرُن، ارتھات تتو گیانارتھ درشن۔ سُہ پرماتما چھُ ہر دیش، کال، وستو، ویکتی، گھٹنا، پرستھتی، ہر کُنہِ منٛز پریپوٗرن۔ انسان ٲسۍتن ایکانتس منٛز، انسان ٲسۍتن ویوہارس منٛز، سُہ ٲسۍتن کُنہِ جایہِ ستسنگس منٛز، سُہ ٲسۍتن سادھکن ہٕنٛزِ درشٹی منٛز، تٔمۍ سُنٛد لکشہِ گژھِ کیول پرماتما آسُن۔ پرماتما سوائے گژھِ نہٕ تٔمِس بیٚیہِ کانٛہہ تہِ ستا بوزنہٕ یُن، باسنہٕ یُن۔ ییٚمہِ ساتہٕ تٔمِس یہِ باسہِ کہِ ہر جایہِ، ہر وِزِ، ہر پرکٲرۍ، پرٛٮ۪تھ کُنہِ طرفہٕ پرماتماہٕے پرماتما چھُ، سُے گوٚو تتو گیانارتھ درشن۔ ییٚمہِ ساتہٕ یہِ نظر تٔمِس درشٹی سِدھ گژھِ، سۄ سِدھ گٔژھِتھ چھِ سادھکس پرماتما تتوُک انوٗبھو گژھان۔ گوٚو، یہِ چھُ پانسٕے تام سورُے، یہِ چھُ اَسہِ پانے کرُن سورُے۔ اتھ کرِ نہٕ کٕہٕنۍ اَسہِ مدد اَمہِ سۭتۍ۔ تتو گیانارتھ درشنم ایتت گیانم اتی پروکتم۔ ایتت گوٚو یہِ سورُے، گیانم گوٚو گیان۔ سُہ گیان، ییٚمہِ گیان کہِ ذٔریعہٕ آتم وستو زاننہٕ یی، تتھ گیانس چھِ ادھیاتم ونان۔ گوٚو یہِ سورُے گیان، ایتت گیانم اتی پروکتم۔ اتی گوٚو یُتھ، پروکتم گوٚو یُس وننہٕ آو۔ یہِ سورُے گیان یُس چھُ، اَمیُک کتھن مطلب کیٛاہ چھُ؟ امانِتم پوٚر اَسہِ۔ امانِتم پٮ۪ٹھٕ تتو گیانارتھ درشنم توٚت تانٮ۪تھ ییٚمیُک ورنن کرنہٕ آو، سُہ سورُے گوٚو گیان کہِ پراپتی ہٕنٛدۍ سادھن۔ انامِتم پوٚر اَسہِ 32 کِس شلوکس منٛز۔ مٲنی نہٕ بنُن۔ اس لیے چھُ اَمیُک ناو گیان آمُت تھاونہٕ۔ ابھیپرائے چھُ یہِ کہِ دوٚیمِس شلوکس منٛز بھگوانن ؤنۍ یہِ کتھ کہِ کھیترٕ تہٕ کھیترگیُک یُس گیان چھُ، سُے ہسا چھُ میٲنِس متس منٛز گیان۔ امہِ کتھن سۭتۍ چھُنہٕ کانٛہہ یہِ سونٛچہِ سمجھِ کہِ شریٖرُک ناو چھُ کھیترٕ اور اتھ اندر روزن وول گیاتا آتما چھُ کھیترگی۔ یہِ کتھ چھِ صحیح، مگر یہِ کتھ چھِ سمجھِنۍ واستوس منٛز وُہن سادنو سۭتۍ کھیترٕ کھیترگین سوروٗپُک یتھارتھ روٗپ سان زانُن چھُ گیانہٕ کہِ ناوٕ سۭتۍ آمُت وننہٕ۔ ایتتھ گیانم اتی پروکتم۔ گیانم یتھ تتو انیتھا۔ یِم چھِ تتہِ پٮ۪ٹھ انامِتم پٮ۪ٹھٕ تتو گیانارتھ درشنس تام 20 سادن آمٕتۍ وننہٕ۔ یِم سٲری سادن چھِ دیہہ ابھیمان مٹاون وٲلۍ آسان سٲری۔ تمہِ کِنۍ چھِ پرماتما تتوٕ کہِ پراپتی منٛز سہایک گژھان۔ سہایک گژھنہٕ سۭتۍ چھُ گیانہٕ ناوٕ سۭتۍ اَتھ آمُت وننہٕ۔ اور یِمو سادھنو نِش وِپریٖت اگر بوزو، تیٚلہِ چھُ مانِتو، دمب، ہِنسا، یِم چھِ سٲری دوشِک وِکار۔ یِم سٲری چھِ دیہہ ابھیمان بڑاوان، پرماتما تتوس نِش وِمُکھ کرن وٲلۍ، اجھان کہِ ناوٕ سۭتۍ آمٕتۍ وننہٕ۔ أسۍ چھِ ونان گیان تہٕ اجھان۔ یت تت ایوم ایتت گیانم اتی پروکتم گیانم یتو انیتھا۔ ییٚمہِ ساتہٕ سادھکس تیٖور وِویک جاگرت گژھِ تہٕ شریٖرس سۭتۍ مونمُت سمبنٛد تیاگ کرِ، تمہِ ساتہٕ چھِ تٔمِس منٛز سوتہ بھگوان پرکٹ گژھان۔ تٔمِس چھِنہٕ پتہٕ یِمن الگ الگ انُشٹھان کرنٕچ ضروٗرت کٕہٕنۍ پٮ۪وان۔ یِتھ کٔنۍ چھُ اَتھ پٮ۪ٹھ اَتھ منٛز یُس زَن انامیتو تہٕ ادھمبہِ چھُ، یِم چھِ امانِتو تہٕ ادھمبہٕ دوشِک وِکار۔ یِمو اتِرِکت چھِ یَتھ منٛز آمُت وننہٕ اویبچارِنی بھکتی، ایکانت دیش سیوِت، ادھیاتم گیان ورتی، یِم چھِ سٲری بڑٕ مہان پد، اتھ منٛز بڑٕ گمبھیٖر تتو گیانارتھ درشنم۔ اتھ منٛز پنٕنۍ پنٕنۍ سادھن شیلی انوسار چھُ وِکلپ تہِ سپدان۔ پرشن چھُ کہِ یُس امہِ نِش وِپریٖت چھُ، تتھ چھُ آمُت وننہٕ اگیان۔ امیُک کیٛاہ مطلب چھُ؟ امہِ کتھِ سۭتۍ چھُ یہِ باو آمُت وننہٕ کہِ یِم زن پٮ۪ٹھ کنہِ پٔرۍ اسہِ، انامیتم آدِ گُنو سۭتۍ وِپریٖت یُس آسہِ، سُہ چھُ مان بڑٲیی کُن، کامنا تمِچ، دمب، ہنسا، کرودھ، کپٹ، کُٹِلتا، درٛوہ کرُن کٲنٛسہِ سۭتۍ، اپوِترتا، استھِرتا، لولُپتا، آسکتی، اہنتا، ممتا، وِشمتا، اشردا تہٕ کُسنگ آدی، یِم سٲری دوش چھِ امہِ وِپریٖت آمٕتۍ وننہٕ۔ یِم سٲری چھِ پرماتما تتوس نِش وِمُکھ کرن وٲلۍ، دوٗر کرن وٲلۍ۔ یِم سٲری چھِ جنم مرتیوس کِکۍ ہیتو بھوٗت اگیانس بڑاون وٲلۍ تہٕ جیٖوس پتن کرن وٲلۍ، گِراوٹ کرن وٲلۍ۔ توے چھِ یِم آمٕتۍ سٲری اگیان وننہٕ۔ بھگوان چھُ ونان، یِمن سارنٕے چھُ تیاگ کرُن، یِم چھِ ترٲوِتھ ژھٕنٕنۍ، یِم چھِنہٕ اپناوٕنۍ لایق۔ یہِ چھُ 20ہِم شلوک۔ پتہٕ وٕچھو 22مِس منٛز کیٛاہ چھُ بھگوان ونان۔ کرشنم وندے جگت گرو۔